ییٚمہِ ساتہٕ أسۍ ڈاکٹرس نِش چھِ گژھان، ڈاکٹرس نِش ییٚلہِ گژھان چھِ، سُہ ڈاکٹر چھُ اَسہِ دِوان نُسخہٕ، سُہ چھُ چِٹھۍ دِوان۔ ڈاکٹر ییٚلہِ ٹرٛیٖٹمٮ۪نٛٹ چھُ کران، یہِ چھُ اَتھ چِٹھِ پٮ۪ٹھ لیکھان أمِس دوا۔ مگر اَتھ دوا چھُ لیکھان، أمِس چھُ سۭتۍ ٹایم تہِ، یہِ کر کھیٚزِ۔ دوٚیِم چھُ اَتھ چِٹھِ پٮ۪ٹھ أمِس لیکھان، أمِس چھُ کَتھ چھُ پرہیز تہِ۔ وۄنۍ ییٚلہِ أسۍ یہِ ڈاکٹرس نِش علاج کوٚر، وۄنۍ أنۍ أسۍ یہِ چِٹھۍ اورٕ، اَتھ کَرو أسۍ کٲم، یہِ ترٛاوو أسۍ آبہٕ گِلاسَس منٛز، پَتہٕ چٮ۪مو یِہوٚے آب، اَسہِ گژھِ حظ فرق؟ کِہیٖنۍ گژھِ نہٕ۔ پَتہٕ اَنو أسۍ یہِ چِٹھۍ اورٕ، اَتھ بَناوو أسۍ تعویٖذ تہٕ ترٛاوو نٲلۍ، اَسہِ گژھِ ہا فرق؟ یہِ چھُ اَسہِ دٮ۪ماغَس منٛز یِوان، اَسہِ نہ گژھِ نہٕ فرق اَمہِ سۭتۍ، یا چھِ چِٹھۍ کھُلاوٕنۍ، اَتھ ہا چھُ وٕچھُن دوا کُس چھُ، سُہ دوا چھُ اَنُن، سُہ چھُ کھیوٚن۔ بیٚیہِ اَتھ پٮ۪ٹھ پرہیز چھُ لیکھِتھ، سُہ پرہیزَس پٮ۪ٹھ چھُ عمل۔ گوٚو، یہِ چھُ اَسہِ یِوان دُنیٲوی طور پر سمجھ، مگر قرآنِ شریٖف ییٚمہِ ساتہٕ چھُ یِوان، تَتھ چھِ أسۍ أچھ تھاوان ؤٹِتھ۔ قرآنِ شریٖف تہِ چھُ برابر، یہِ چھُ اللہ تعالیٰ سٕنٛز چِٹھۍ اَسہِ نِش، یہِ چھُ خط تٔمۍ سُنٛد۔ یہِ خط چھُ اَسہِ کھولُن، اَتھ پٮ۪ٹھ چھُ اَسہِ وٕچھُن لیکھِتھ چھُ کیٛاہ، پرہیز کٕمَن چیٖزَن چھُ۔ یہِ چھُ حلال حرام اَسہِ کیٛاہ برٛونٛہہ کَنہِ کیٛاہ کران، واضح کران۔ یہِ چھُ کھُلاوُن یہِ قرآنِ مجیٖد، یہِ چھُ وٕچھُن اَتھ پٮ۪ٹھ چھُ کیٛاہ لیکھِتھ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ قرآنُک حق ہسا کوٚر اَسہِ ادا۔